جناب جاوید کالمی صٲبس، تِم انن تشریف، تِم کرن پنُن کلام پیش۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بوزان پنُن خوٗبصوٗرت کلام پننہِ آوازِ منٛز۔ بسم اللہ۔ یہِ حظ چھِ اکھ غزل تہٕ وۄمید چھم تۄہہِ تہِ کھسِوٕ ٹارِ۔ اوٚش میون دِلُک حال وَنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ اوٚش میون دِلُک حال وَنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی، مےٚ ہیوٗ وفادار کانٛہہ نَے بَنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ اوٚش میون دِلُک حال وَنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی، مےٚ ہیوٗ وفادار کانٛہہ نَے بَنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ شعر چھُ عرض، ویترم لولٕچ دگ وچھس تل، ویترم لولٕچ دگ وچھس تل، پننُے دِل ژٕ پانے چھل۔ دِلشاد صٲب، غور طلب شعر حظ چھُ۔ ویترم لولٕچ دگ وچھس تل، پننُے دِل ژٕ پانے چھل۔ وۄنۍ ہا بارو کتھ چھِم دِنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ ویترم لولٕچ دگ وچھس تل، پننُے دِل ژٕ پانے چھل۔ وۄنۍ ہا بارو کتھ چھِم دِنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ شعر حظ چھُ عرض، بہٕ تہِ اوسُس اکھ پھۄلوُن گۄلاب۔ بہٕ تہِ اوسُس اکھ پھۄلوُن گۄلاب، اَڑٕ ژٔٹۍ گٔے مےٚ لولٕکۍ خواب۔ بہٕ تہِ اوسُس اکھ پھۄلوُن گۄلاب، اَڑٕ ژٔٹۍ گٔے مےٚ لولٕکۍ خواب۔ بننس میٲنِس کُس اکھ سنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ بننس میٲنِس کُس اکھ سنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ اوٚش میون دِلُک حال وَنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ مےٚ ہیوٗ وفادار کانٛہہ نَے بَنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ یہِ چھِ غزل رومانٹک اندازس منٛز۔ تُہۍ سمجھِو پانے۔ شعر حظ چھُ عرض، پَے چونُے لبان لبان، از تہِ چھم لولہٕ وٲنِج ژھٮ۪نان۔ شمس سلیٖم صٲب، پَے چونُے لبان لبان، از تہِ چھم لولٕچ وٲنِج ژھٮ۪نان۔ شیٚچھ میانہِ مرنٕچ کُسٕے اَنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ پَے چونُے لبان لبان، از تہِ چھم لولٕچ وٲنِج ژھٮ۪نان۔ شیٚچھ میانہِ مرنٕچ کُسٕے اَنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ اوٚش میون دِلُک حال وَنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ مےٚ ہیوٗ وفادار کانٛہہ نَے بَنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ شعر حظ چھُ عرض۔ اوٚشس تہٕ خوٗنس گوم کُنُے، مشکوٗر صٲب۔ اوٚشس تہٕ خوٗنس گوم کُنُے، درٛام دِلُک زخم نوٚنُے۔ اوٚشس تہٕ خوٗنس گوم کُنُے، درٛام دِلُک زخم نوٚنُے، پوٚز محبت میونُے ننی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ اوٚشس تہٕ خوٗنس گوم کُنُے، درٛام دِلُک زخم نوٚنُے، پوٚز محبت میونُے ننی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ اوٚش میون دِلُک حال وَنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی، مےٚ ہیوٗ وفادار کانٛہہ نَے بَنی، ژےٚ ما وُنہِ تہِ جِگر ژھٕنی۔ شعر حظ چھُ عرض، سوٗر گوم یَتھ لولہٕ وارِ، سوٗر گوم یَتھ لولہٕ وارِ، محبت میون کھوٚتُے نہٕ ٹارِ۔ سوٗر گوم یَتھ لولہٕ وارِ، محبت میون کھوٚتُے نہٕ ٹارِ۔ ژےٚ کر میٛٲنی ماے گنی، ژےٚ ما وُنہِ تہِ جِگر ژھیٚنی۔ سوٗر گوم یَتھ لولہٕ وارِ، محبت میونُے کھوٚتُے نہٕ ٹارِ۔ ژےٚ کر میٛٲنی ماے گنی، ژےٚ ما وُنہِ تہِ جِگر ژھیٚنی۔ اوٚش میون دِلُک حال وَنی، ژےٚ ما وُنہِ تہِ جِگر ژھیٚنی۔ مےٚ ہیوٗ وفادار کانٛہہ نَے بَنی، ژےٚ ما وُنہِ تہِ جِگر ژھیٚنی۔ تہٕ غزلہِ ہُنٛد مقطع چھُ عرض، جاوید قلمی کتھ رٹہِ ملال؟ جاوید قلمی کتھ رٹہِ ملال؟ تس چھُ سوار عشقُن جلال۔ دلشاد صٲب، توجہ چاہتا ہوں۔ جاوید قلمی کتھ رٹہِ ملال؟ تس چھُ سوار عشقُن جلال۔ محبتس درٛٲیِم دُشمن پننی، ژےٚ ما وُنہِ تہِ جگر ژھیٚنی۔ جاوید قلمی کتھ رٹہِ ملال؟ تس چھُ سوار عشقُن جلال۔ محبتس درٛٲیِم دُشمن پننی، ژےٚ ما وُنہِ تہِ جگر ژھیٚنی۔ اوٚش میون دِلُک حال وَنی، ژےٚ ما وُنہِ تہِ جگر ژھیٚنی، مےٚ ہیوٗ وفادار کانٛہہ نَے بَنی، ژےٚ ما وُنہِ تہِ جگر ژھیٚنی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔